گِنٛدان۔ کٔمِس سۭتۍ اوس گِنٛدان؟ کٔمِس سۭتۍ؟ احمدس سۭتۍ اوس گِنٛدان۔ اچھا، یہِ احمدن کوٚرا تٔمِس اوبا؟ احمدن کوٚرا محمدن اوبا؟ بہٕ رٲتۍ نٮ۪مازا، 1 بجہِ ہٕنٛز نٮ۪مازا کِنہٕ 4 بجہِ ہٕنٛز؟ 1 بجہِ۔ 1 بجہِ ہٕنٛز نٮ۪ماز سٲرٕے مےٚ سۭتۍ۔ اچھا۔ یہِ چھِ یہِ وٕچھان، یہِ وٕچھان، یہِ وٕچھان مےٚ۔ بڑا بابا، یہِ اوس تہٕ تٔمِس کیٛاہ وَنان؟ پَتہٕ ٲسٕس نا بہٕ یہِ تہِ وَسان، یہِ تہِ۔ اچھا، یِتھ پٲٹھۍ۔ بہٕ وٕچھان، یہِ کیٛاہ چھےٚ وَسان وۄنۍ۔ اَکھ اوسُس باغندر، ہُمہٕ ہما۔ بیٚیہِ اوسُکھ گوٚمُت گوٗمی۔ بیٚیہِ کوٚت اوسُکھ گوٚمُت؟ دوٚپُس، گوٗمی کوٚت اوسُکھ گوٚمُت؟ Children park. Children park. اچھا۔ گوٗمی اوسُکھ گوٚمُت چِلڈرن پارک۔ بیٚیہِ کوٚت اوسُکھ گوٚمُت؟ دوٚپُس، تَتہِ کیٛاہ اوسُکھ کَران؟ گاڑِ منٛز اوس گوٚمُت۔ گاڑِ منٛز اوس۔ بابن ٲسٕس گٲڑۍ تھٲومٕژ سایڈَس تَتہِ۔ بابا اوسُے سۭتۍ۔ بابن کیٛاہ کوٚر گاڑِ اَسہِ؟ بیٚیہِ سۭتۍ ژےٚ کُس اوسُے آمُت صُبحٲے ٲدۍ؟ کیٛازِ؟ گاڑِ کوٚر نہ۔ مودی۔ ژےٚ کُس اوسُے آمُت صُبحٲے ٲدۍ؟ کَتھ کَران مودی؟ گاڑِ منٛز کَران موڈا۔ اچھا، احمد جان وٕچھان۔ یا تَتہِ اوسا ڈاکوٗ نیوٗمُت کُنجی؟ تَتہِ اوسا، اچھا، تَتہِ اوسا ڈاکوٗ تہِ؟ تٔمۍ کیٛاہ اوس نیوٗمُت؟ پَتہٕ کیٛاہ کوٚرُن؟ اچھا، پَتہٕ کیٛاہ گوٚوُکھ ژٕ؟ پَتہٕ کیٛاہ نا؟ نہ، پَتہٕ کیٛاہ ہیوٚت ڈاکوٗوَن؟ ڈاکوٗوَن کیٛاہ ہیوٚت پَتہٕ؟ ڈاکوٗوَن کیٛاہ؟ وَدُن۔ کِتھ پٲٹھۍ ہیوٚتُن ڈاکوٗوَن وَدُن؟ تٔمِس لویا بابن؟ کیٛاہ کوٚرنَس؟ ڈِچُم۔ اچھا۔ احمد کیٛاہ گوٚو؟ پَتہٕ کیٛاہ گوٚو احمد؟ خۄش گوٚو۔ اچھا، احمد اوس نا گوٚمُت چِلڈرن پارک؟ تَتہِ ٲس کُنٛز ڈاکوٗوَن نِمٕژ۔ ڈاکوَس کٔمۍ لوے؟ کیٛاہ کوٚرنَس؟ کیٛاہ کوٚر ڈاکوَس بابن؟ ڈِچُم۔